السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس خطرناک اَپڈیٹس مُتعلِق کَتھ، یُس زَن آز بڈگٲمِس منٛز پیش چھُ آمُت۔ دوستو، اَتہِ چھُ اوسمُت اَکھ مہراز، ییٚمِس زَن صرف 7 یا 8 رٮ۪تھ چھِ ٲسمٕتۍ گٔمٕتۍ خانٛدرَس، تہٕ سُہ چھُ آز ییٚمہِ دُنیا رۄخصت گوٚمُت۔ دوستو، اللہ تعالیٰ ہَس کُن کَرو دُعا کہِ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا اور أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن کٔرِنۍ صبرِ جمیٖل عطا، خاص کر کٔرِنۍ أمۍ سٕنٛدِ خانٛدارِ کٔرِنۍ صبرِ جمیٖل عطا۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کِلِپ، اِنشاءاللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ ییٚلہِ بڈگامہِ پٮ۪ٹھ چھِ اکھ دُکھی خبر یِوان زِ 7 یا 8 رٮ۪تن ہُنٛد مہراز، مٲلِس ماجہِ ہُنٛد کُنُے سہارٕ، اور سُے گوٚو آز أکِس ایکسیڈنٹس منٛز فوت اور سُہ گُزریو۔ وجہ کِتھ پٲٹھۍ گوٚو؟ یُس تُہۍ سایڈس منٛز یہِ لڑکہٕ چھِو وٕچھان، أمِس چھُ ناو نثار احمد۔ اور یہِ چھُ رازدٲن بڈگامہِ اندر روزان۔ رازدٲن بڈگٲمِس منٛزٕے چھُ یہِ روزان اور یہِ چھُ اوسمُت ایز کیبل آپریٹر کران کٲم۔ 7 یا 8 رٮ۪تھ چھِ أمِس گٔمٕتۍ نکاح کٔرمٕتِس۔ ایز کیبل آپریٹر چھُ اوسمُت یہِ آز پنٕنۍ کٲم انجام دِوان ہُمامس اندر۔ اور پولس پٮ۪ٹھ چھُ اوسمُت یہِ آسہِ کٲم کران، کانٛہہ کُنہِ جایہِ آسہِ بۄکُس وۄکُس شیران۔ تو پولس پٮ۪ٹھ چھُ اوسمُت یہِ، اچانک چھُ گوٚمُت أمِس کیٛاہ گرٛاے آیا، کیٛاہ آیا، وۄٹھ کٔڑنا۔ تو یہِ چھُ آمُت اَمہِ پٮ۪ٹھ بۄن لاینہٕ۔ اور بۄن لاینس سۭتۍ واتنووُکھ یہِ SMHS Srinagar. اور SMHS سرینگرس منٛز کینٛہہ ٹایمہٕ پتہٕ دیُت یہِ ڈاکٹرو مُردٕ قرار۔ اور سۭتۍ سۭتۍ کرو أمۍ گرِکٮ۪ن خٲطرٕ تہِ دُعا زِ اللہ تعالیٰ کٔرِنۍ أمِس، یُس زَن نٔوٕے نٔوٕے مہرِنۍ آسہِ أمِس، نٔوٕے نٔوٕے خانٛدارِنۍ چھِ أمِس، اللہ تعالیٰ کٔرِنۍ أمِس صبرِ جمیٖل عطا۔ اور بیٚیہِ کٔرِنۍ أہٕنٛدِس مٲلِس ماجہِ صبرِ جمیٖل عطا۔ تہٕ أسۍ کرو دُعا، اللہ تعالیٰ کٔرِنَس تمام گۄنہَن مغفرت اور بیٚیہِ کٔرِنَس جنت الفردوس کٔرِنَس عطا، جنتس منٛز کٔرِنَس اعلیٰ مقام عطا، قبرِ ہٕنٛدِ عذاب نِش دِنَس نجات، آمیٖن۔ اور کرو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ اکھ کرو پانہٕ تہِ أمِس خٲطرٕ دُعا، کرو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیٛازِ باقین تامَتھ واتہِ یہِ ویٖڈیو، اور اس لیے واتناوو یہِ باقین تامَتھ، اِنشاء اللہ کٲنٛسہِ ہُنٛد دُعا گژھِ قبوٗل اور اللہ تعالیٰ کَرِ أمِس مغفرت اور بیٚیہِ کَرِ أہٕنٛدٮ۪ن گرِکٮ۪ن صبرِ جمیٖل عطا۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، یہِ ویٖڈیو وٕچھِتھ چھُ اِنسانَس واریاہ زیادٕ دُکھ گژھان، لیکن وۄنۍ کیٛاہ کَرو؟ یہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن کہِ کُلُّ نفسٍ ذائقۃ الموت۔ دوستو، اَکہِ نتہٕ اَکہِ دۄہ چھُ ییٚمہِ دُنیا رۄخصت گژھُن۔ وۄنۍ کَرو اللہ تعالیٰ ہَس کُن دُعا کہِ اللہ تعالیٰ کٔرِنۍ أمِس مغفرت تہٕ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن دِیِن صبر کَرنُک توفیٖق۔ دوستو، بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان، تہٕ پیج کٔرۍزیون فالو۔ اِنشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔